السلام علیکم دوستو، امید چھم زِ میٲنۍ یار دوس آسن ٹھیٖک تہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ اکہِ لٹہِ حفیظ اللہ حٲضِر تہٕ بیٛاکھ اکھ دٔلیٖل ہٮ۪تھ۔ یہِ دٔلیٖل ووے اکھ جنگلٕچ اکھ دٔلیٖلا پیٚیَم آز سٮ۪ٹھاہ کٲلۍ یاد۔ مےٚ دوٚپ پنٕنۍ یار، پنٕنۍ دوس بوزناوہوکھ، تہٕ یِم تُلن امہِ دٔلیٖلہِ ہُنٛد لطف۔ تہٕ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس جنگلٕچ اکھ دٔلیٖلا اکھ۔ یُس تہِ نفر اتھ جنگلس منٛز گژھِ ہا، سُہ یی ہا نہٕ واپس اورٕ کینٛہہ۔ تہٕ سپدیو اکہِ ساتہٕ اکھ واقعہ اکھ۔ اوس اکھ نفرا اکھ، أمۍ کٔر واریاہ عبادت پروردگار سٕنٛز۔ یہِ اوس پننہِ شہرٕ پٮ۪ٹھ آمُت ژٔلِتھ أکِس لۄکٹِس مۄکٹِس أکِس جھونپڑی منٛز اوس یہِ روزان۔ تہٕ یُس یہِ جھونپڑی ٲس، یہِ ٲس بالس، مطلب دامنس تل ٲس یہِ جھونپڑی أمۍ بنٲومٕژ۔ أمِس پیٚیہِ دوٗری نظر، دوٚپُن، کینٛہہ گُر سوار چھِ پکان، یِمن چھِ کٲم، یِمن چھُ عیال ویال سۭتۍ۔ تہٕ اَتہِ وٕچھن دوٗری، أمِس باسیو کہِ اَتہِ چھِ زنان مٔڈۍ یوت پکان، بیٚیہِ چھِ یِمن شُرۍ سۭتۍ۔ دوٚپُن، ییٖژاہ لُکہٕ ساسا چھِ پکان گُرٮ۪ن ہٮ۪تھ، یِم کوٚت گژھن؟ بہٕ کرٕ ہا یہِ معلوٗم۔ أمِس روٗد یہِ دٮ۪ماغس منٛز یہِ ٹینشن، یہِ اوس نیک زبردست نفر۔ تہٕ أمۍ دِژ پننِس گُرِس پٮ۪ٹھ وۄٹھ تہٕ ووت یہِ یِمنٕے نفرن نِش، یِم اَتہِ مال وال، یہِ تہِ یِمن ٲسۍ بٔکرِ آسہٕ یِمن، یِمن ٲسۍ تیٖرۍ ویٖرۍ، یِمن اوس سامان لٔدِتھ یہِ گُرٮ۪ن پٮ۪ٹھ۔ تہٕ یِم ٲسۍ أتھۍ وَتہِ پَکان۔ تہٕ یہِ گوٚو یِمَن بٕتھِ کھڑا، دوٚپنَکھ، "تُہۍ کوٚت گٔژھِو؟ تۄہہِ کیٛاہ چھُو یوٗتاہ یہِ سامانہ، یہِ مالا والا سۭتۍ؟ تُہۍ کیٛازِ چھِو اَکہِ جگہ پٮ۪ٹھ بیٚیہِ درٛٲمٕتۍ، بیٚیِس جگہَس پٮ۪ٹھ؟" تٔمِس توٚر یہِ دٮ۪ماغَس منٛز یہِ سَمٕجھ زِ تہِ چھا پَتہ، یِم ما ژھٕنِکھ أمۍ، ییٚتہِ پٮ۪ٹھ یِم آے، یِمَن ما کھیٚیَکھ اَتہِ زٔمیٖن، یِم ما ژھٕنۍ بارشان کٔرِتھ، یِمَن سۭتۍ کیٛاہ گوٚو واقعہ؟ تہٕ یِہے معلوٗم کرنہِ آو یہِ یِمن نِش تہٕ ووٚننکھ۔ تہٕ یِم وٕچھِن سٮ۪ٹھاہ غمگیٖن تہٕ پریشان۔ دوٚپُس، ہے، اکھ نفرا بُزرگا ووٚتھُس، دوٚپنس، ہے، أسۍ یِمہٕ ہا نہٕ ژٔلِتھ پننہِ، کانٛہہ چھا پنُن وطن ترٛاوان، کانٛہہ چھا پنُن شہر ترٛاوان؟ تہٕ أسۍ ترٛاوہاو۔ أسۍ گٔے مجبوٗر ترٛاونس۔ دوٚپنس، دٔلیٖل کیٛاہ گٔے؟ مےٚ تہِ تٔرۍتو سمجھ۔ کانٛہہ کانٛہہ ؤنۍتو مےٚ دٔلیٖل کیٛازِ، دٔلیٖل کیٛاہ گٔے؟ تہٕ بہٕ تہِ دِمہٕ بوزٕ ہا، بہٕ تہِ وٕچھِ ہا کیٛاہ دٔلیٖلا چھِ، تُہۍ کیٛازِ آیوٕ یہِ سورُے یہِ مال وال پنُن ہٮ۪تھ یُکُن؟ تہٕ أمۍ بُزرگن ووٚنُس، دوٚپنس، یِتھ کٲٹھۍ چھُ تَتہِ جنگلا اکھ، أسۍ ٲسۍ زیُن اَنان تَتہِ۔ تہٕ تَتھ چھُ گوٚن جنگل اَندر پَہن۔ یُس تہِ تَتھ گٔنِس جنگلس منٛز گژھِ ہا، سُہ چھُنہٕ تَتہِ واپس یِوان کینٛہہ۔ تہٕ أسۍ گٔے وۄنۍ مجبوٗر سُہ شہر ترٛاونس۔ تہٕ بیٚیہِ کوٚر أمۍ اکھ چیٖزا وٕچھ أمۍ، اَتہِ وٕچھ أمۍ زیادٕ پَہم زنان مٔڈۍ بچہِ تہٕ بیٚیہِ بُزرگ کینٛہہ۔ دوٚپنکھ، "تُہۍ ؤنۍتو مےٚ، یِم جوان کَتہِ چھِو تۄہہِ؟" دوٚپنکھ، "ہے، تِم ہسا گٔے تٔتھۍ جنگلس منٛز، تورٕ آے نہٕ واپس کِہیٖنۍ۔" تہٕ یِمو ووٚن أمِس یِژٕے کَتھا تہٕ ؤتھۍ تہٕ درٛاے۔ أمۍ دوٚپُکھ، دوٚپنکھ، "کُس شہر چھُ سُہ؟" یِمو دوٚپنکھ، "سُہ چھُ اکھ شہرا اکھ۔ اَتھ شہرس چھُ ناو غصبہِ شہر۔" تہٕ یُس یہِ نفر اوس، یہِ ووٚتھ، أمۍ دِژ بیٚیہِ گُرِس پٮ۪ٹھ کھٔر تہٕ کھوٚت یہِ اَتھ واپس پننہِ اَتھ جھونپڑی کُن، یۄس أمۍ پٔڑ ٲس بنٲومٕژ، کھوٚت یہِ أتھۍ کُن۔ تہٕ سونٛچان چھُ یہِ راتس، زوٗن چھِ نٮ۪بر، پھلوٕنۍ زوٗن چھِ نٮ۪بر، تہٕ نٮ۪برٕ چھُ گاش چھُ منٛدیُن اَمہِ زوٗنہِ سۭتۍ۔ تہٕ مگر أمِس چھُ یِہوٚے دٮ۪ماغس منٛز خیال، دَپان چھُ، ییٖتیٛاہ لُکھ آیہِ ژٔلِتھ، کینٛہہ نَتہٕ کینٛہہ وجوٗہات چھُ اَتھ جنگلس منٛز۔ تہٕ چھُ یہِ أتھۍ سونٛچنس سۭتۍ تہٕ پیٚیہِ أمِس نیٚنٛدٕر۔ صُبحہٕ پٔتۍ ییٚلہِ یہِ ووٚتھ، أمِس پیٚو بیٚیہِ خیال، دوٚپُن، "اَتھ جنگلس منٛز کیٛاہ چھُ یوٗتاہ؟" أمِس روٗد ذہنس منٛز اکھ پریشٲنی، اکھ غم روٗدُس۔ دوٚپُن، "ییٖتیٛاہ لُکھ آیہِ ژٔلِتھ، ییٖتیٛاہ جان کھیٚیہِ أمۍ جنگلن، ییٖتیٛاہ جوان چھِ أمۍ جنگلن کھیٚمٕتۍ، تہٕ بہٕ وٕچھٕ ہا یَتھ جنگلس منٛز کیٛاہ چھُ یوٗتاہ۔" ہُتہِ اوس زبردست نیک بنٛدٕ پروردگار سُنٛد، تہٕ دوٚپُن، "یُس یہِ غصبے شہر چھُ، بہٕ دِمہٕ اوکُن نظر۔ مےٚ یی نہٕ سکوٗن توٚتام کینٛہہ، مگر جُگرٕ تہِ چھُس کٲفی۔ عام نفرا چھُنہٕ یہِ نفر کینٛہہ۔" أمِس نفرس چھُ ناو ہارون۔ ہارون چھُ أمِس نفرس ناو۔ یُس یہِ خۄداے سُنٛد بنٛدٕ چھُ، أمِس چھُ ناو ہارون۔ أمۍ کٔر کٲم، أمۍ دِژ اَتھ گُرِس پٮ۪ٹھ، دوٚپُن، بہٕ چھُس کُن زوٚن، پَتہٕ تہِ چھُم نہٕ کٕہٕنۍ، نہ چھُ مےٚ کانٛہہ عیالا، نہ چھُ مےٚ کینٛہہ، اگر بہٕ مَرٕ تہِ، مےٚ سَنہِ نہٕ کٕہٕنۍ۔ بہٕ اوسُس خۄدایَن سوٗزمُت، لۄکچارسٕے منٛز گُزرے موج، مول، مےٚ چھُنہٕ کانٛہہ تہِ عیالا، مےٚ پَتہٕ گژھن دربٕدر، مےٚ پَتہٕ وَدن، میٛانہِ مرنہٕ سۭتۍ وَسٮ۪کھ سختی، بہٕ چھُس یَلہٕ نفر۔ اگر بہٕ اَتھ جنٛگلَس منٛز مَرٕ تہِ، مگر یہِ وٕچھِ بہٕ، یہِ دٔلیٖل کیٛاہ چھُ۔ یہِ تہِ اوس نیک بنٛد پروردگار سُنٛد۔ تہٕ أمِس ٲس ماجہِ اَکھ وٲج اَکھ دِژمٕژ۔ تہٕ أمِس پیٚیہِ موج یاد، دوٚپُن، یہِ وٲج تہِ نِمَن سۭتۍ۔ اَرے مَرٕ، یہِ وٲج ہٮ۪تھ مَرٕ۔ چھِ ماجہِ ہُنٛد نِشان، یہِ ژھٕنن نہٕ ترٛٲوِتھ کینٛہہ۔ أمِس چھِ مران مران یہِ ماجہِ دِژمٕژ تہٕ بیٚیہِ چھُنس دُعا کوٚرمُت، دوٚپنس، یہِ نیر یہِ وٲج کری، ہمیشہِ مُصیٖبتس منٛز آسٮ۪کھ، کُنہِ جایہِ آسٮ۪کھ تِژھِ ژھلہٕ منٛز آسٮ۪کھ پھٔسِتھ، اتھ ژھلس منٛز یی یہِ وٲج بکار، یہِ کری حفاظت ژےٚ مرنہٕ کِس دمس تام۔ چھُس یہِ ماجہِ ہُنٛد دُعا تمہِ ساتہٕ۔ تیٚلہِ تُلِن یہِ وٲج تہٕ لٲجِن یہِ تہٕ درٛاو یہِ۔ اوٚتام اوس یہِ گۄڈٕ پاک پروردگارن بچومُت، تمہِ پتہٕ أمۍ واجہِ۔ تہٕ ووٚتھ تہٕ درٛاو اَتھ غضبے شہرس کُن۔ گُرِس دِژٕن زیٖر، گُر سوار تہٕ درٛاو۔ پکان، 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 ووت سا واریاہ یہِ برونٛٹھ تہٕ اَتہِ لٔجِس راتھا اکھ۔ تٔمۍ تھوٚو گُرا وُرا گٔنٛڈِتھ تہٕ چھُ اَتھ وۄنۍ دَپان چھُ، وۄنۍ کَرٕ ہا بہٕ کٲم، بہٕ رَٹہٕ ہا گاڈٕ جورا، کھٮ۪ن تہِ چھُم نہٕ کِہیٖنۍ۔ خۄدا دوس۔ تہٕ اَتہِ یُتھُے راتھ لٔجِس، وۄنۍ چھُ یِہوٚے سونٛچان، وۄنۍ کھٮ۪مہٕ ہا بہٕ کینٛہہ اَتھ جنٛگلَس منٛز۔ وُنہِ چھُ یہِ اور غضبے شہر واتنَے، یہِ چھُ وُنہِ اَڑوَتی۔ اَڑوَتی جنٛگلَس منٛز لٔجِس راتھا اَکھ۔ أتی چھُ سونٛچان، بہٕ رَٹہٕ گاڈٕ جورا، بہٕ کھٮ۪مہٕ اَکھ۔ تہٕ لوٚگ یہِ گاڈٕ رَٹنَس کُن۔ گاڈٕ واڈٕ رَچَن۔ اَتہِ دِتُن تھوڑا کنٛگہٕ رژھا أڑ، نار زول، یِم بٔزٮ۪ن تہٕ کھیٚیَن۔ یہِ بۄچھِ وۄچھِ ژٔجِس، گُر تھوٚون أتی گٔنٛڈِتھ۔ تَتہِ وُچھُن اَکھ جنٛگلَس منٛز اَکھ کُل اَکھ بوٚڑ بَلایا اَکھ کُلا۔ تہٕ یہِ سیٚدیو أتھۍ منٛز، اَتھ وُچھُن گۄگرِ ہن اَکھ، یہِ وُچھُن أنٛدرٕ خٲلی، اَمیُک تَن وُچھُن سٮ۪ٹھاہ موٚٹ، یہِ وُچھُن أنٛدرٕ خٲلی تہٕ یہِ سیٚدیو أتھۍ منٛز۔ وۄنۍ ییٚلہِ أتھۍ منٛز سیٚدیو تہٕ اَتہِ وُچھُن پٮ۪ٹھٕ کَنۍ جنٛگلَس اَکھ اولہٕ اَکھ، یَتھ منٛز راتہٕ مۄغل زٕ چھِ بَسان۔ تہٕ یہِ چھُکھ بۄنہٕ کَنہِ۔ تہٕ أمۍ وُچھ یِم راتہٕ مۄغل زٕ کَتھٕ کَران، پانہٕ ؤنۍ چینچڑاے کَران۔ یہِ اوس سٮ۪ٹھاہ پروردگار سُنٛد ٹوٹھ، پروردگار سُنٛد دوست۔ أمِس ٲس ہر کٲنٛسہِ جانوَر سٕنٛز، یہِ اوس جنٛگلَس منٛز زیادٕ پَہَم آسان، تہٕ أمِس اوس ہر کٲنٛسہِ جانوَر سٕنٛز بوٗلۍ سمجھ تَران۔ تہٕ یہِ راتہٕ مۄغل وُچھُن أمِس، دوٚپنَس، ییٚتہِ ٲسۍ تیٖتیٛاہ جانوَر، اَکھ جانوَر تہِ روٗد نہٕ۔ ہُہ چھُ بۄنہٕ کَنہِ بوزان۔ دوٚپنَس، ژٕ وَن تہٕ مےٚ، یِم جانوَر گٔیے تہٕ گٔیے کوٚت؟ دوٚپنَس، ییٚتہِ ییٚلہِ کھٮ۪ن مۄکلیو، وَنان چھُ یہِ راتہٕ مۄغل بیٚیِس راتہٕ مۄغلَس۔ دَپان چھُس، ییٚتہِ ییٚلہِ یَتھ جنٛگلَس ییٚلہِ کھٮ۪ن مۄکلیو، أسۍ گٔے غضبے شہر، یُس جنٛگل چھُ، تَتہِ باسیو اَسہِ سٮ۪ٹھاہ کھٮ۪ن، أسۍ گٔے توٚت۔ دوٚپُس، اچھا۔ دوٚپنَس، مگر تورٕ آو نہٕ کانٛہہ تہِ جانوَر واپَس کینٛہہ۔ بۄنہٕ کَنہِ چھُ یہِ ہارُن بوزان۔ ہارُن چھُ دَپان، دَپان چھُ، ییٚلہِ جانوَر تہِ گٔے تور، یِم تہِ آیہِ نہٕ واپَس تورٕ، اَتھ جنٛگلَس کیٛاہ چھِ ییٖژاہ دٔلیٖل؟ أمِس ؤژھ پریشٲنی أنٛدٕرۍ۔ دوٚپُن، جانوَرَن تہِ چھُنہٕ یہِ جنٛگُل بخشان کینٛہہ، تہٕ اِنسانَن کیٛاہ بخشہِ؟ بیٚیہِ ووٚنُس، دوٚپنَس، تَتہِ چھِ نفر کینٛہہ، کینٛہہ جِن چھِ تَتہِ، یِمَن جِن وَنو، نفر تہِ وَنو نہٕ کینٛہہ، دوٚپنَکھ، جِن چھِ تَتہِ۔ یِمو چھِ کٲم کٔرمٕژ، یِمو چھُ اَتھ جنٛگلَس راج کوٚرمُت۔ یُس تہِ تور اِنسان گژھِ، یِم ہسا چھِ تٔمِس کھٮ۪وان۔ أمِس تٔر نہٕ أتی سمجھ یہِ دٔلیٖل کیٛاہ چھِ، اَتہِ چھِ جِن، تہٕ یہِ چھُکھ بوزان۔ تہٕ دوٚپنَس، مگر تِم چھِ راتھ کیُتھ کھٮ۪وان اِنسانَن، دۄہَس چھِ تِم اِنسانَن ڈالان۔ ڈالُن مطلب گوٚو یہِ، وَنان چھُس یہِ راتہٕ مۄغل، دوٚپنَس، ڈالُن مطلب گوٚو یہِ، اَتھ جنٛگلَس منٛز اَگرے کانٛہہ اِنسان گژھِ، اَتہِ چھِ سٮ۪ٹھاہ نعمژٕ چھِ اَتھ جنٛگلَس منٛز۔ اَتہِ یہِ تہِ دِن اِنسانَس دِل وَنہِ کھٮ۪ون، چاہے سُہ گاڈٕ رَٹہِ، چاہے سُہ کانٛہہ مٮ۪وٕ کھیٚیہِ۔ اَتہِ چھِ واریاہ قٕسمٕکۍ مٮ۪وٕ، یِم چھِ یِمو جنٛگلَس منٛز یِمو جِنو درٛٔٹھمٕتۍ۔ اَمہِ سببہٕ چھِکھ درٛٔٹھمٕتۍ زِ یور یی کانٛہہ اِنسان ذات، سۄ لَگہِ أتھۍ مٮ۪وَس کُن، تِمَن گژھِ شام، شام پَتہٕ کُن چھِ یِم جِن نیران تہٕ یِم چھِ کھٮ۪وان یِمَن اِنسانَن، یُس تہِ اور گژھِ۔ مگر دۄہلہِ چھِنہٕ یِم جِن یِوان أتھۍ کینٛہہ۔ راتھ کیُتھ چھُ أتھۍ یِوان یِم جِن۔ تہٕ ہُہ چھُ بۄنہٕ کَنہِ سونٛچان، دَپان چھُ، ہے، یِمَن راتہٕ منٛگلَن چھِ واریاہ پَتہ، مےٚ گوٚو واریاہ سٮ۪ٹھاہ مَدَتھ یِہِنٛدِ سۭتۍ۔ تہٕ بیٛاکھ راتہٕ منٛگُل ووٚننَس، دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ کَتھ کٔنۍ چھے پَتہ ییٖژاہ؟ دوٚپنَس، مگر یہِ تہِ وَنَے بہٕ اَکھ کَتھ، اَتھ جنٛگلَس منٛز چھُ اَکھ جٲلا اَکھ، اَتھ چھِ جِن رٲچھ، تہٕ دۄہلہِ چھِنہٕ یہِ جٲلۍ یِوان أتھۍ کینٛہہ، یہِ چھُ راتھ کیُتھ یِوان۔ یُس یہِ جٲل چھُ، یہِ چھُ راتھ کیُتھ یِوان أتھۍ، دۄہلہِ چھُنہٕ یِوان کینٛہہ۔ تہٕ یُس تہِ تور نفر گوٚو، سُہ چھُ أتھۍ جٲلَس منٛز بنٛد۔ دوٚپنَس، بہٕ تہِ گوٚوُس اور، أسۍ گٔے تَمہِ ساتہٕ راتہٕ منٛگل 10 15، 15 منٛز بچووُس بٕے یوت۔ وَنان چھُ أمِس بیٚیِس راتہٕ منٛگلَس، دوٚپنَس، 15 منٛز بچووُس بٕے یوت، 14 رٔٹِکھ۔ دوٚپنَس، یُس تہِ تور چاہے وُڑوُن جانوَر گژھِ، چاہے اِنسان گژھِ، چاہے کانٛہہ تہِ لۄکُٹ جانوَر گژھِ، ہوٗن اگرے گژھِ، برٛٲر اگرے گژھِ، یِم چھِ تٔمِس تھاوان أتھۍ جٲلَس منٛز بنٛد، أتھۍ پِنجرَس منٛز بنٛد۔ دوٚپُس، مگر لُکھ چھِ تَتہِ زِندَے، تِم چھِنہٕ تِمو کھیٚمٕتۍ، تِم چھِنہٕ تِمو مٲرمٕتۍ کینٛہہ۔ دوٚپنَس، مگر تَنہٕ تہِ گوٚو سٮ۪ٹھاہ ٹایم، ہو سکتا ہے وٕنہِ تہِ ما آسن مٲرمٕتۍ، مگر مےٚ وٕچھ تَمہِ دۄہ تِم سٲری اَتھ جٲلَس منٛز پھٔسِتھ۔ دوٚپنَس، وۄنۍ ترٛایہِ تِمَن سُہ اِنسان یَلہٕ یُس خۄدا دوس آسہِ، ییٚمِس پاک پروردگار سُنٛد آسہِ سٮ۪ٹھاہ بروسہٕ، ییٚمۍ عبادت آسہِ کٔرمٕژ، سُہ ترٛایہِ یِمَن یَلہٕ۔ بۄنہٕ کَنہِ چھُ یہِ ہارُن بوزان۔ دوٚپُس، وۄنۍ گژھِ کٲم۔ دوٚپُس، وۄنۍ چھِ، ووٚنُس أمۍ راتہٕ منٛگلَن بیٚیہِ، دوٚپنَس، وۄنۍ وَن تہٕ مےٚ اَکھ کَتھ، یُس یہِ غصبَے شہر چھُ، اَتھ منٛز ہسا واتہِ اِنسان، اَتھ منٛز ہسا واتہِ اِنسان۔ تہٕ یہِ چھا تٔتھۍ جنٛگلَس نزدیٖک یہِ شہر؟ یہِ چھا دوٗر؟ اَتھ منٛز کِتھ کٲٹھۍ واتو، اَتھ جنٛگلَس منٛز کِتھ کٲٹھۍ سیٚدو؟ دوٚپُس، یُتھُے غصبَے شہرَس منٛز اِنسان واتہِ، اَتہِ پٮ۪ٹھ چھُ 7 دۄہَن ہُنٛد سفر اَتھ جنٛگلَس تام واتنَس۔ دوٚپنَس، وۄنۍ ٲسۍ لُکھ گژھان، تِمَن اوس نہٕ اَتہِ کھٮ۪ن وٮ۪ن کِہیٖنۍ اَتھ غصبَے شہرَس منٛز، اَتہِ اوس نہٕ کھٮ۪نٕے بَنان۔ تہٕ یِم کھٔتۍ ہیوٚر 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 اَتھ جنٛگلَس بَسنہِ، یوٚتام یِم اَتھ جنٛگلَس منٛز وٲتۍ، تٔتی پھَسے یِم۔ دوٚپنَس، وۄنۍ یُس یہِ خۄدا دوس گژھِ اور، أمِس کیٛاہ چھُ مدتھا؟ اَتھ چھُس خۄداے سُنٛد مدد، سُہ چھُ گۄڈٕنٮ۪تھٕے پَے۔ بیٚیہِ وَن تہٕ مےٚ کانٛہہ طریٖقہ، سُہ کِتھ کٲٹھۍ لَڑِ یِمَن دٮ۪وَن سۭتۍ، یِمَن جِنَن سۭتۍ؟ دوٚپنَس، آ، یہِ کوٚرُتھ ژےٚ اَصٕل اَکھ سوال۔ وَنان چھُس یہِ راتہٕ منٛگُل، دوٚپنَس، یہِ کوٚرُتھ ژےٚ اَصٕل اَکھ سوال زِ یہِ کِتھ کٲٹھۍ لَڑِ، کیونکہِ اگرے یہِ تور گوٚو تہِ، أمِس مارن گۄڈٕنِکی دۄہ یِم جِن، یِم دٮ۪و کھٮ۪ن أمِس گۄڈٕنِکی دۄہ۔ دوٚیِم دۄہ دِنَس نہٕ کرنہٕ یا گۄڈٕنِکی دۄہ مارنَس ختم۔ وۄنۍ چھِ أمِس کٲم کَرٕنۍ، اَتھ جنٛگلَسٕے منٛز چھُ اَکھ راز اَکھ۔ دوٚپنَس، سُہ کُس راز چھُ؟ ووٚنُس بیٚیہِ راتہٕ منٛگلَن، دوٚپنَس، سُہ کُس سا راز چھُ؟ ہُہ چھُ بۄنہٕ کَنہِ بوزان ہارُن۔ دوٚپنَس، اَتھ چھِ اَکھ یٲرا اَکھ جنٛگلَس منٛز۔ اَتھ چھِ ژور یارِ کھژمٕژ پٮ۪ٹھٕ۔ گۄڈٕ چھُس گۄنٛڈ بۄنہٕ، پٮ۪ٹھٕ چھَس ژور یارِ کھژمٕژ۔ دوٚپنَس، یِہوٚے چھِ اَمِچ نِشٲنی۔ اَتھ منٛز کَرِ یہِ کٲم، یُتھُے یہِ یٔژھ یٲرا وٕچھِ، یَتھ أکِس گۄنٛڈَس آسَن ژور یارِ پٮ۪ٹھٕ کھژمٕژ، أکِس یارِ گۄنٛڈَس، أمِس چھُ اَتھٮ۪ن کھوٚتُن اَتھ تھوڑا اَتھ یارِ تَل۔ اَتہِ گژھِ اَکھ دروازٕ اَتھ گۄنٛڈَس یَلہٕ۔ تَتھ منٛز چھُ أمِس سامان، لَڑنُک سامان، یُس یہِ جنٛگ کَرنُک سامان چھُ۔ دوٚپنَس، اَکھ چھَس اَکھ تَلوار اَکھ، تہٕ بیٚیہِ چھُس اَکھ کرٛہُن کَپُر اَکھ۔ کرٛہُن کَپُر لَگٮ۪س، اگرے یہِ پٮ۪ٹھٕ لَگایہِ پانَس کرٛہُن کَپُر، یہِ گژھِ غٲب۔ اَمہِ کَپرٕ سۭتۍ گژھِ یہِ غٲب، یہِ یی نہٕ پَتہٕ کٲنٛسہِ تہِ دٮ۪وَس سۭتۍ کینٛہہ۔ تہٕ یۄس یہِ تَلوار چھَس، یُتھُے یہِ أمِس اَتھَس منٛز آسہِ یہِ تَلوار یِوان، أمِس آسہِ تیوٗتاہ طاقت اَمہِ تَلوارِ سۭتۍ ہُران زِ یہِ آسہِ یِمَن جِنَن کَلَے تُلان تھوٚد۔ تہٕ مگر اوٚتام چھُس وۄنۍ واتُن یہِ، أتھۍ جنٛگلَس منٛز چھُس یہِ گۄڈٕ یہِ رٲیِل ژھانٛڈُن، یَتھ یِم ژور یارِ چھِ کھٔژمٕژ، یہِ رٲیلہِ گوٚنٛڈ یا یٲر وَنوس، یہِ چھُ ژھانٛڈُن۔ تہٕ أتھۍ منٛز چھِس یِم تلوار اکھ کرٕنۍ حٲصِل، بیٚیہِ چھُس کرُن یہِ کرٛہُن کپُر حٲصِل۔ ادٕ گژھِ پننِس اتھ مِشنس منٛز، اتھ جنگس منٛز گژھِ ادٕ کامیاب۔ تہٕ ہُہ چھُ بوزان ہارون، ہارونس توٚر یہِ وۄنۍ سٲرٕے یہِ مسلہٕ سمجھ، سٲرٕے یہِ دٔلیٖل سمجھ۔ صُبح پتہٕ ییٚلہِ ہارونس پیٚیہِ أتھۍ سۭتۍ نیٚنٛدٕر، صُبح پتہٕ ییٚلہِ ہُشیار گوٚو تہٕ ووٚتھ تہٕ درٛاو یہِ۔ ہارونس توٚر وۄنۍ سورُے سمجھ کیٛاہ چھُ کرُن۔ تہٕ واریاہ سٮ۪ٹھاہ دۄہ وٲتِس اَتھ غزبَے شہرس تام واتنس۔ کھوٚت یہِ سیوٚدُے، أمِس چھِ پتہٕے زِ مےٚ کیٛاہ چھُ کرُن۔ تہٕ یہِ سیٚدیو أتھۍ دٮ۪و، اَتھ جِنہٕ جنگلس منٛز۔ تہٕ کوٚر أمۍ بسم اللہ کٔرِتھ، ترٛووُن قدم اَتھ جنگلس منٛز۔ مگر سیٚدیو صُبح پٔتۍ سُلی۔ أمِس چھِ پَتہٕے صُبح پٔتۍ سُلی اگرے بہٕ سیٚدٕ، تَمہِ ساتہٕ نہٕ آسہِ کانٛہہ دٮ۪و وٮ۪و نَژان کینٛہہ۔ یِم دٮ۪و وٮ۪و چھِ نیران راتھ کیُتھ شِکارَس یا رَٹنہِ۔ دۄہلہِ ناو چھِنہٕ نیران کینٛہہ۔ تہٕ یہِ چھُ ژھانڈان اَتھ جنگلَس یہِ وۄنۍ یہِ رٲلی یٲر۔ یہِ چھُ دَپان، بہٕ وٕچھِ ہا اَتھ ژور یارِ، یَتھ ژور رٲلۍ آسَن اَتھ پٮ۪ٹھٕ کَنۍ کھٔتمٕتۍ اَتھ گۄنٛڈَس۔ یہِ چھُ وۄنۍ أتھۍ کُن لٔگِتھ، یہِ چھُ أتھۍ ژھانڈان۔ تہٕ أمِس چھُ واریاہ ٹایم، واریاہ ٹایم لوٚگ شام گژھنہِ، یہِ چھُس نہٕ أتھۍ یِوان کینٛہہ۔ پھسیو وۄنۍ، وۄنۍ لوٚگ شام گژھنہِ، اورٕ یِنَس دٮ۪و یِم کھیٚنَس، یِم مارنَس۔ یہِ دَپان وۄنۍ ہے کَرٕ تہٕ کَرٕ کیٛاہ؟ اَتہِ اوس یارِ گۄگرا اَکھ، یہِ سیٚدیو أتھۍ منٛز تھرِ سۭتۍ۔ وۄنۍ کیٛاہ کَرِ؟ بَچاوُن چھُس پَنُن پان، زُو چھُس بَچاوُن، یہِ سیٚدیو أتھۍ منٛز۔ تہٕ بیوٗٹھ کھٔٹِتھ۔ اما راتھ کیُتھ یُتھُے شام گوٚو، اَتھ چھِ بدلی آوازا گژھان، اَتھ چھِ دٮ۪و آواز گژھان، دٮ۪و چھِ نَژان اَتھ جنٛگلَس۔ یِمو چھُ اَتھ جنٛگلَس رَجہ کوٚرمُت، یِمو چھُنہٕ کانٛہہ تہِ اَتھ جگہ تھوٚومُت اَتھ جنٛگلَس خٲلۍ، زِ اَتھ منٛز ہیٚکہِ اَکھ اِنسان أژِتھ، یہِ ہیٚکہِ اَتھ منٛز بٔچِتھ، یہِ ہیٚکہِ اَتھ منٛز کینٛہہ کٔرِتھ۔ تہٕ مگر ہارون چھُ اَتھ یارِ گۄنٛڈَس منٛز۔ یارِ گۄنٛڈَس منٛز چھُ یہِ، تہٕ یہِ چھُ أتی کھٔٹِتھ بِہِتھ۔ اَپٲرۍ چھِ نیران جِن وِن وغیرہ شغیرہ، ہر کانٛہہ بَلاے، ہر کانٛہہ دٮ۪و چھُ اَپٲرۍ نیران۔ مگر أمِس اوس اَکھ وٲج، یۄس أمِس ماجہِ ٲس دِژمٕژ، ییٚمۍ دوٚپمُت، "ژےٚ کَری گۄڈٕ پَنُن پاک پروردگار حفاظت، پَتہٕ کَری ژےٚ یہِ وٲج حفاظت۔" أمِس چھِ یِہوٚے لٲگِتھ۔ جِنَس چھُنہٕ أمۍ سُنٛد روح یِوان أتھۍ، تِمَن چھُنہٕ یہِ یِوان أتھۍ کینٛہہ۔ تہٕ اَکھ دٮ۪وا ووٚتھُس، دوٚپنَس، "ہو، مےٚ چھُ باسان، اِنسان مُشکا ہیوٗ آو۔" ہارونَس ؤژھ أنٛدری تھرٛٹھ ہیوٗ ووٚتھُس، تھوڑا تھر ہِش ؤژھٕس۔ دوٚپُن، "ہو، مےٚ باسان، یِم رَٹن مےٚ آز۔" ہُہ جِن چھُس دَپان، یہِ دٮ۪و چھُس وَنان بیٛاکھ، دَپان چھُس، "تو ژےٚ چھُے یِوان ہمیشہِ، ژٕ اوسُکھ اوترٕ تہِ وَنان، زٕ ژور دۄہ گٔے تَنہٕ، دَپان اوسُکھ، مےٚ ہسا چھُ یِوان اِنسان مُشُک، مےٚ ہسا چھُ آدم مُشُک یِوان، ژےٚ چھُنہٕ آسان کِہیٖنۍ، ژٕ چھُکھ آز تہِ وَنان۔" بہٕ چھُس وَنان، "مےٚ چھُ یِوان۔" أمۍ مورُس یہِ کیٛاہ، دوٚپنَس، "نہ، نہ،" وَنان چھُس بیٛاکھ دٮ۪و، دَپان چھُس، "نہ، نہ، ژٕ چھُکھ ڈَلیومُت۔ ژےٚ ووٚنُتھ اوترٕ تہِ، ژےٚ ژھانٛڈان چھُس بہٕ سٲرسٕے جنٛگلَس، پَتہٕ درٛاو نہٕ لاسٹَس کِہیٖنۍ۔" تہٕ بچوو یہِ اَمہِ دۄہ۔ صُبح پٔتۍ ووت بیٚیہِ یہِ ہارُن تہٕ لوگُن یہِ ژھانٛڈُن۔ یِم چھِنہ وۄنۍ دۄہَس گژھان غٲب، کالچَن چھِ نیران یِم دٮ۪و۔ صُبح پٔتۍ چھِ أمِس یِوان ہارونَس ژھانٛڈنَس موقعہٕ تہٕ یہِ چھُ ژھانٛڈان أتھۍ منٛز۔ ہُمِس دٮ۪وَس روٗز کَل اَمہِ دۄہ، دوٚپُن، "بہٕ اَنہٕ نہٕ صُبحن یہِ کینٛہہ سۭتۍ، اگرے وۄنۍ بیٛاکھ دۄہ یُتھُے یی، بیٛاکھ راتھ یُتھُے یی، بہٕ ژھانٛڈٕ وۄنۍ کُنُے زوٚن، یہِ اَنہٕ نہٕ بہٕ سۭتۍ کینٛہہ یہِ بیٛاکھ دٮ۪و، یہِ چھُنہٕ مےٚ سادَن کینٛہہ۔" تہٕ مگر أمِس ہُرے لالٕچ، دوٚپُن، "یُس یہِ اِنسان چھُ، یہِ تھاوٕ نہٕ بہٕ وۄنۍ جٲلَس منٛز کینٛہہ۔" أمِس دٮ۪وَس ہُرے لالٕچ، دوٚپُن، "یہِ کھٮ۪مَن بہٕ کُنُے زوٚن۔" تہٕ یہِ چھُ وۄنۍ أتھۍ رٲژ پرٛاران۔ یۄس بیٛاکھ رٲژ یی، یہِ دٮ۪و چھُ أتھۍ رٲژ پرٛاران۔ ہارون چھُ ژھانٛڈان۔ سُہ چھُ لٔگِتھ ہُتھ کامہِ، مےٚ گژھِ ہا یہِ تلوار تہٕ یہِ کپُر کرٛہُن یُن أتھۍ۔ شام ٹایم ییٚلہِ ووت، یہِ چھُ أکِس یارِ تَل بِہِتھ۔ دَپان چھُ، ییٚتہِ آو نہٕ کانٛہہ أتھۍ کِہیٖنۍ تہِ، مےٚ سُہ کُلُے آو نہٕ مےٚ أتھۍ، سۄ رٲلٕے آو نہٕ مےٚ أتھۍ، یَتھ یِم ژور چھِ پٮ۪ٹھٕ درٛٲمٕتۍ، بیٚیہِ رٲلۍ یا ژور یارِ چھِ درٛامژٕ، بیٚیہِ کَرٕ تہٕ کَرٕ کیٛاہ؟ پھَسیوس آز، بیٚیہِ خبر آز کیٛاہ بَنہِ، چھُ یہِ أتھۍ غمَس منٛز۔ أمِس پیٚیہِ دوٗرِ نظر، اَکٕے یٲر وٕچھُن، اَتھ وٕچھُن ژور، پٮ۪ٹھٕ ژور یارِ۔ أمۍ دوٚپ، دوٚپُن، "شُکُر خۄدایَس کُن"، کوٚرُن شُکُر خۄدایَس کُن تہٕ ووٚتھ تہٕ درٛاو اَتھ یارِ کُن۔ یُتھُے یہِ پَکان چھُ، پَکان چھُ، ہورٕ چھُ شام تہِ گژھان، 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 گژھان۔ یُسُے یہِ جِن، ییٚمِس یہِ کَل روٗز، یُس یہِ سونٛچان اوس دۄہَس، یُس یہِ غٲب اوس دۄہَس، یِہوٚے اوس سونٛچان کہِ اَتہِ ہسا چھُ اِنسان مُشُک، اَتہِ ہسا چھُ آدم مُشُک، یہِ کھٮ۪مَن بہٕ کالچَن۔ أمۍ سٕے پیٚیہِ أمِس کُن نظر۔ یہِ درٛوریو پَتہٕ۔ ہارون چھُ دَوان ہۄتھ یارِ کُن تہٕ یہِ چھُس پَتَے دَوان، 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 دَوان۔ ہارونَس پیٚیہِ نظر کہِ پٔتۍ کِنۍ چھُ مےٚ دٮ۪و لاران۔ یہِ اوس سٮ۪ٹھاہ دوٗر دٮ۪و أمِس نِش۔ تہٕ وۄنۍ یُتھُے اَتھ کُلِس تَل ووت تہٕ أمۍ لوگ اَتھ کھُدُن اَتھ گۄنٛڈَس تَل کَنۍ۔ اَتھ یارِ تَل کَنۍ لوگُن کھُدُن۔ أمِس آیہِ گۄڈٕنٮ۪تھٕے تَلوارِ تھپھ۔ یُتھُے یہِ تَلوارِ تھپھ کَرے، أمِس لَگٲو جِنَن لَتھ، سُہ نوٗن ہور دوٗر۔ مگر جِنَس چھَنہٕ پَتہ اَتہِ چھِ تَلوار کِہیٖنۍ۔ ہارون لوٚگ أمِس دَب دَب کَرنہِ۔ ہارون تہِ اوس نہٕ سٮ۪ٹھاہ طاقتور، اوس نہٕ یہِ تیوٗتاہ، مگر تاہم تہِ کٔر أمۍ جُرأت، یہِ چھُ أمِس سۭتۍ دَب کَران أمِس دٮ۪وَس سۭتۍ۔ دَب کَران، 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 کَران ووت یَتھ تَلوارِ نِش۔ أمِس آیہِ تَلوارِ تھپھ، أمۍ تُج لٮ۪ٹھ شاہ پیٖر شاہ کٔرِتھ، أمۍ لَگٲو أمِس دٮ۪وَس گردَنہِ یہِ تَلوار۔ أمۍ ژھُن یہِ دٮ۪وٕے مٲرِتھ، گردَن أکِس اَندَس تہٕ باقٕے جسم بیٚیِس اَندَس۔ أمِس پیٚیہِ اَتھ کرٛہنِس کپرَس کُن نظر، أمۍ تُل یِہوٚے کپُر، ژھُنُن نٲلۍ۔ یہِ گوٚو غٲب۔ تلوار اَتھس کٮ۪تھ، اَتہِ چھُنہٕ یِوان نفرا أتھۍ کِہیٖنۍ، ہارون چھُنہٕ أتھی یِوان۔ تَپٲرۍ چھِ دٮ۪و نَژان راتھ کیُتھ کیٛاہ تام، مگر ہارون چھُنہٕ أتھۍ یِوان۔ یہِ چھُ اَتھ کرٛہنِس کپرس تل، یہِ چھُ اَتھ کرٛہنِس کپرس تل بِہِتھ غٲب۔ یہِ چھُ أتھۍ تل، أمۍ چھُ پٮ۪ٹھٕ ووٚڑمُت یہِ۔ دٮ۪ون چھُنہٕ أتھۍ یِوان کُنی، دٮ۪و چھُ نَژان أنٛدۍ پٔکۍ، مگر ہارون چھُنہٕ أتھی یِوان۔ اَتھ کپرس چھُنہ شرط، اَتھ کرٛہنِس کپرس چھُ یہِ شرط۔ أمۍ اوس بوٗزمُت، ییٚلہِ بہٕ اَتھ تل بیٚہمہٕ، بہٕ ہا گژھٕ غٲب۔ تلوار چھَس اَتھس کٮ۪تھ۔ تہٕ دٮ۪و چھُ نَژان اورٕ یورٕ۔ ہارونَن، اَتھ چھُ اَتھ کپرس بٕتھِ زٔدۍ رَژھا اَکھ، تہٕ یہِ چھُ اَپٲری وٕچھان، دٮ۪و چھُ نَژان۔ ہارونَن کٔر تلوارٕے یوت نٮ۪بر، اَتہِ آو بیٛاکھ دٮ۪و، أمۍ ژھُن أمِس پرٛٮ۪تھ گردَنۍ تہٕ أمۍ ژھُن بیٛاکھ دٮ۪و پٲیِتھ۔ تُلُن تہٕ ژھٕنُن بیٚیہِ تلوار پتھر۔ تہٕ دٮ۪و گٔے جمع۔ دٮ۪و چھُ میٚژ کھٮ۪وان، دَپان چھُ، یے بٕتھِ کَنہِ اوس اَسہِ یہِ دٮ۪و، أمۍ سٕے گردَنہِ نِیَکھ تھوٚد تُلِتھ، یِمَن ما أتھی ہارُن، یہِ چھُ ہُتھ تَل، کپرَس کرٛہنِس تَل۔ تہٕ یِمو دیُت اَتھ سٲرسٕے اَتھ جنٛگلَس دھوٗنٛسرا، اَتہِ چھُکھ نہٕ أتھی یِوان کینٛہہ۔ یِم چھِ دَپان، یے دٮ۪و مور یہِ، سون سٲتھی ہے مور تہٕ یہِ کیٛاہ مور؟ یِمَن پیٚیہِ بیٚیہِ اُکُن یُکُن نظر، یِمو وُچھ بیٛاکھ دٮ۪و مورمُت اَتہِ۔ یِم ترٛہڑے۔ ہارونن کٔر بیٚیہِ بیٛاکھ تلوار نٮ۪بر، أمۍ ژھُن بیٚیِس دٮ۪وس ٹاس کلس گردنۍ، أمِس پیٚیہِ گردنی پتھر۔ ماران، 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 ماران چھُ یہِ ماران اَتھٮ۪ن ہتہٕ بٔدۍ۔ أمۍ ژھُن یِمن دٮ۪ون شیٚنے پھِرِتھ۔ یُسُے دٮ۪و چھُس أتھۍ یِوان، گردنۍ تھوٚد۔ یُسُے دٮ۪و چھُس أتھۍ یِوان، اکھ جسم أکِس سایڈس، کلہٕ بیٚیِس سایڈس۔ أمۍ ژھُن یِمن قہر کٔرِتھ۔ دٮ۪و ژٔلۍ۔ یِمن چھُنہٕ سمجھا تران یہِ کہٲنی یہِ چھِ تہٕ یہِ دٔلیٖلے گژھان چھِ اَسہِ دٮ۪ون سۭتۍ، اَسہِ کیٛاہ چھُ گژھان؟ اَسہِ چھُ کلے نِوان کۄس تام بلاے تُلِتھ، یِم چھِ ژلان۔ یِم چھِ ژلان، ژلان، ژلان تہٕ وٲتۍ یِم پننِس بادشاہس نِش یِم دٮ۪و۔ دَپان چھِس، بادشاہ سلامت، کۄس تام بلایا چھِ آمٕژ، یہِ چھِ اَسہِ ژھٕنان کلے تُلِتھ۔ اَسہِ ہسا مٲرِکھ واریاہ دٮ۪و۔ بادشاہ سلامتن سُہ جادوٗگرٕے کینٛہہ، یِم دٮ۪و ٲسۍ جادوٗ کران۔ یِم جادوٗگر دٮ۪و گٔے یِمن دٮ۪ون سۭتۍ، یِمن جِنن سۭتۍ، دوٚپنکھ، پٔکِو سا، أسۍ ہسا ژھانڈون پانے یہِ۔ أسۍ ترٛاوہون آز یہِ، یُس تۄہہِ یہِ بلاے چھو آمٕژ، ییٚمۍ یِم مٲرۍ واریاہ، أسۍ ہسا رٹہون یہِ جادوٗ سۭتۍ۔ تہٕ ؤتھۍ تہٕ درٛاے یِم جادوٗگر أمِس، یِمن دٮ۪ون سۭتۍ، یِمن جِنن سۭتۍ درٛایہِ ہارونس کٲشِر پٲٹھۍ ژھانڈنہِ۔ تہٕ یِم چھِ ژھانڈان، اَتہِ چھُنہٕ أتھے یِوان کینٛہہ، کیونکہ ہارونن چھُ پٮ۪ٹھٕ تھوٚومُت یِہوٚے پردٕ، یہِ کرٛہُن پردٕ۔ تہٕ تلوار چھَس أنٛدٕرۍ۔ تہٕ یِم چھِ ژھانڈان، ژھانڈان، اَتہِ چھُنہٕ أتھے یِوان کینٛہہ۔ یِم تھٔکۍ یِم جادوٗگر دٮ۪و، یِم ؤتھۍ تہٕ گٔے بادشاہ سلامتس، دوٚپنس، اَتہِ چھُنہٕ کِہیٖنۍ، یہِ چھِ بدلٕے کیٛاہ تام بلایا نژان، اَسہِ نہ سا آو أتھۍ کِہیٖنۍ۔ بادشاہ سلامتن دوٚپُن، یوٚتام نہٕ تُہۍ مےٚ یہِ نفر دِیِو أنِتھ، توٚتام مانَے نہٕ بہٕ۔ یِم نفر کٕم چھِ مانان، یِم ماران یِمن سانٮ۪ن سٲتھین؟ یِمو مٲرۍ خبر کۭتیٛاہ دٮ۪و، یِمو نیوٗ کلے یِمن تُلِتھ۔ مےٚ دِیِو سا یِم، یہِ چھا اکھ نفر، یہِ چھا بلاے، یہِ چھا کینٛہہ، یہِ کۄس ذُریات چھِ، مےٚ دِیِو سا یہِ رٔٹِتھ۔ بادشاہ چھُ سٮ۪ٹھاہ ناراض، أمۍ مونُکھ۔ تہٕ مگر ہارون چھُ پتہٕ پردس تل، سُہ چھُنہٕ کٲنٛسہِ أتھی یِوان تہٕ یِم اَتہِ ژھانٛڈن تہٕ ژھانٛڈن کٔمِس؟ یِم چھِ دِوان اَتھ سٲرسٕے جنگلس دوٗنژراے، اورٕ یورٕ، اورٕ یورٕ، اورٕ یورٕ۔ یُتھُے ہارون چھُ، یہِ چھُنہٕ ٹوٹل یِوان اَتھِ کینٛہہ۔ دۄہلہِ چھُ گژھان، دٮ۪و چھُ گژھان غٲب، یُتھُے صُبحُک گاش اوٚن، یِم دٮ۪و چھِ غٲب گژھان، تہٕ ہارون چھُ لگان اَتھ جہلس ژھانٛڈنہِ، ییٚتہِ تِم نفر ٲسۍ باقٕے بنٛد۔ یہِ چھُ دَپان، بہٕ ترٛاوَکھ تِم یَلہٕ، بہٕ گژھٕ آزاد پانہٕ تہِ، تِم تہِ بچاوَکھ۔ أمِس چھُ سُے اکھ وۄنۍ، سُے اکھ چھُ یہِ ژھانٛڈان، سُے اکھ طریٖقہٕ چھُ ژھانٛڈان یہِ کہِ مےٚ کِتھ کٲٹھۍ یِن یِم أتھۍ۔ دۄہلہِ چھِنہٕ أمِس یِم أتھۍ یِوان کینٛہہ، أمۍ ژھوٚٹ دُنیاہَس۔ دَپان چھُ، وۄنۍ ہے کَرٕ تہٕ کَرٕ کیٛاہ؟ دۄہلہِ چھِنہٕ أتھۍ یِوان کینٛہہ، وۄنۍ چھِ مےٚ راتھ کیُتھ ژھانٛڈٕنۍ۔ راتھ کیُتھ اگر بہٕ پردٕ تُلہٕ تھوٚد تہٕ مارنم دٮ۪و، مےٚ ترٛایہِ نہٕ دٮ۪و یَلہٕ کینٛہہ۔ بہٕ چھُس دٮ۪وَس پٔتۍ کِنۍ گژھان، ژھٕنان چھُسَس چھِرِ دَب، پَتہٕ چھُس بیٚیہِ تھاوان پٮ۪ٹھٕ یہِ پردٕ۔ تٔمِس چھُ گژھان کَلہٕ أکِس سایڈَس، جسم بیٚیِس سایڈَس۔ بہٕ چھُس پردٕ تھاوان تہٕ بہٕ چھُس نہٕ یِمن دٮ۪وَن یِوان أتھۍ کینٛہہ۔ مےٚ چھُ تیٖتسٕے کالَس آسان سُہ مارُن سُہ دٮ۪و، ییٖتِس کالَس بہٕ یہِ پردٕ تُلہٕ، چھُرۍ کَرٕ نٮ۪بر، پَنٕنۍ یہِ تَلوار کَرٕ نٮ۪بر۔ مگر راتھ کیُتھ کِتھ کٲٹھۍ پَکہٕ بہٕ؟ مےٚ یِن أتھی ییٚمہِ پردٕ مٔنٛزۍ۔ بہٕ ژھانٛڈَکھ تِم قٲدۍ، یِم اِنسان چھِ قٲدۍ یِمو تھٲومٕتۍ بنٛد، تِم ژھانٛڈَکھ تہٕ ژھانٛڈَکھ کِتھ کٲٹھۍ؟ چھُس وۄنۍ یہِ تہِ ٹٮ۪نشَنٕے، چھَس یہِ تہِ وۄنۍ پریشٲنی۔ تہٕ وٲژ راتھ۔ وۄنۍ چھُ ہارون دَپان، بہٕ ہسا پَکہٕ دۄہلی، بہٕ ہسا وٕچھِ کُنہِ جایہِ کانٛہہ ٹھِکانہ وِکانہ، یَتھ منٛز یِمَن بہٕ أتھۍ کینٛہہ یِم، اگر بہٕ پردٕ تہِ تھاو تُلہٕ تھوٚد، بہٕ گژھٕ نہٕ یِمَن أتھۍ یُن کینٛہہ۔ تہٕ ہارونَن سوٗنٛچ، دوٚپُن، بہٕ وٕچھِ یِم دٮ۪و، یِم جِن، یِم کَپٲرۍ چھِ یِوان، بہٕ ہسا تھاو دۄہلی تَپٲرۍ پٔکِتھ، تاکہِ بہٕ واتہٕ یِہِنٛدِس ٹھِکانَس پٮ۪ٹھ، تَتہِ یی کینٛہہ نَتہٕ کینٛہہ ثبوٗت مےٚ اَتھَس کٮ۪تھ۔ بس، یہِ ہارون چھُ راتَس تھاوان نظر، یِم دٮ۪و کَپٲرۍ یِن۔ اَمہِ پردٕ مٔنٛزۍ تُلان أڑ رژھا، اَمہِ زَدِ کِنۍ وٕچھان، یِم کَپٲرۍ چھِ یِوان۔ مگر پتھر بِہِتھ چھُ أمِس یہِ سٲرسٕے بیٚہوان پردٕ۔ اَگَرے کھڑا روزِ، یہِ پردٕ چھُس، زنٛگہٕ چھَس روزان نَنہِ، اس لیے چھُ یہِ پتھر بیٚہوان۔ یہِ چھُ گژھان غٲب۔ وۄنۍ اگرے یہِ پَکہِ تہِ، پتھر بِہِتھ کِتھ کٲٹھۍ ہیٚکہِ پٔکِتھ؟ یہِ چھُ دَپان، اَتھ چھُ یِہوٚے اَکھ طریٖقہٕ، بہٕ آسہٕ ہن یِمَن راتھ کیُتھ نظر، یِم کَپٲرۍ چھِ یِوان، دۄہلہِ آسہٕ بہٕ تُکُنُے گژھان۔ وۄنۍ چھِ تھاوٕنۍ راتَس یِمَن نظر، یِم کیٛاہ وَتہِ کِنۍ چھِ یِوان۔ صُبح پَتہٕ چھِ وۄتھان سحرَن تہٕ لاگان چھِ تَمی وَتہِ پَکُن۔ پَکان، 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 یُتھُے واریاہ دۄہ گٔے، یہِ ووت ٹھِکانَس پٮ۪ٹھ۔ أمۍ وٕچھ یِم دٮ۪و نیران کَتہِ چھِ۔ مگر دۄہلہِ چھِ گژھان أمِس اَتہِ یہِ، یِہُنٛد یُس یہِ مٲلہٕ چھُ یِمَن دٮ۪وَن ہُنٛد، یہِ چھُ گژھان غٲبٕے دۄہلہِ۔ دۄہلہِ ییٚمہِ ساتہٕ یہِ حملہٕ ہیٚکہِ اَصٕل پٲٹھۍ، ییٚلہِ نہٕ أتھی یِیہِ، یہِ کَرِ تَمہِ دۄہ کینٛہہ کاروٲیی۔ دۄہلہِ چھُس نہٕ أتھی یِوان۔ راتھ یُتھُے چھُ گژھان، یِم چھِ گژھان پانَے یِم اَتِکۍ یِم مٲلہٕ پٲدٕ، اَتِکۍ یِم جِن پٲدٕ، اَتِکۍ یِم دٮ۪و پٲدٕ، مگر دۄہلہِ چھِنہٕ یِم أتھۍ یِوان کینٛہہ، یِم چھِ دۄہلہِ غٲبٕے آسان۔ سورُے محلہٕ تہِ غٲبٕے، دٮ۪و تہِ غٲبٕے، باقٕے ضروٗریات تہِ سٲرٕے غٲبٕے۔ تہٕ وۄنۍ چھُ أمِس راتھ کیُتھُے کینٛہہ نَتہٕ کینٛہہ کَرُن۔ یُتھُے وۄنۍ راتھ کیُتھ أمِس یِم دٮ۪و آیہِ أتھۍ، یہِ محلہٕ آو أتھۍ، یہِ چھُ پَکان پھۄکجہِ پھۄکجہِ کۄٹھٮ۪ن پٮ۪ٹھ، اَژان چھُ اَندَر، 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 اَندَر۔ أمۍ تُل یِمَن اَندرٕ دٕہ۔ یُسُے کینٛہہ دٮ۪و چھُ یِوان، یہِ چھُ کَران تَلوار نٮ۪بَر، ژھٕنان چھُ ٹاس، تہٕ ژھٕنان چھُ بیٚیہِ یہِ تَلوار اَتھ پَردَس اَندَر، اَتھ کرٛہنِس پَردَس اَندَر، بیٚہوان کھٔٹِتھ۔ أمۍ مٲرۍ ہَتہٕ بٔدۍ۔ وۄنۍ آیہِ بادشاہَس پٮ۪ٹھ وٲرۍ۔ یہِ دَپان، بہٕ کَرٕ کٲم، بہٕ مارٕ وۄنۍ بادشاہٕے، گانٛدٕے صاف۔ ژھٕنان بہٕ یہِ بادشاہٕے مٲرِتھ۔ یہِ چھُ کَران کٲم، اَما اَتہِ چھِ گژھان پٲدٕ اَکھ اَکھ دٮ۪و، اَکھ اَکھ دٮ۪و چھُ گژھان پٲدٕ۔ یہِ چھُ مارٕ، یہِ چھُ مارٕ، یہِ چھُ ژھٕنان یِمَن پرٛٮ۪تھ بیٚہوان کھٔٹِتھ، پرٛٮ۪تھ بیٚہوان کھٔٹِتھ۔ ییٚمہِ سۭتۍ ٹاس ژھٕنہِ، تیُتھُے بیٚہوان کھٔٹِتھ۔ دٮ۪و تہِ گٔے پریشان، اَتہِ ووٚتھ چانٛگُر قہر، اَتہِ ووٚتھ شور، اَتہِ ووٚتھ کیٛاہ تام، اَتہِ ووٚتھ ہُہ، اَتہِ ووٚتھ یہِ۔ ماران، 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 ماران ووت یہِ لاسٹَس أمِس دٮ۪و کِس بادشاہَس نِش۔ تہٕ أمۍ دوٚپ، دوٚپُس، أمۍ دٮ۪وَن کوٚرُس، دوٚپنَس، یُس یہِ بادشاہ اوس، دوٚپنَس، ہے بُزدِل اِنسان، مےٚ چھِ پَیی ژٕ چھُکھ غٲب گژھان، تیٚلے مٲرِتھ ییٖتیٛاہ، نَتہٕ کھیٚیہِ نہٕ ژےٚ دٮ۪و پیٖنٛتہِ پیٖنٛتہِ۔ ژٕ ہارے مرٕد چھُکھ پاک پروردگارن بنوومُت، ژٕ ژھٕن یہِ تلوار ترٛٲیِتھ، یہِ پردٕ تُل تھوٚد، یَتھ منٛز غٲب چھُ گژھان، ژٕ لڑ سا مےٚ سۭتۍ یِتھ کٲٹھۍ۔ بہٕ مانہٕ ژٕ چھُکھ مردٕ مُجٲہِد، نتہٕ چھُکھ ژٕ بُزدِل اکھ اِنسان۔ ژٕ چھُکھ اتھ پردٕ کِس سہارس پٮ۪ٹھ پکان، بیٚیہِ چھُکھ اتھ تلوارِ ہٕنٛدِس سہارس پٮ۪ٹھ پکان۔ ژےٚ مٲرِتھ مےٚ ییٖتیٛاہ سپاہ، ژےٚ تُلُتھ اَسہِ ییٖتہن کلہٕ۔ دپان ہیٚمۍ چھُ أتھۍ پردس منٛز، دپان چھُ أمۍ جِنن ؤنۍ مےٚ تِژھ کتھ زِ مےٚ ہسا چھُ أمِس سۭتۍ یِتھے کٲٹھۍ لڑُن، مےٚ چھُنہٕ یِتھ کٲٹھۍ ضروٗری لڑُن کینٛہہ، کیونکہ اگر بہٕ، اگرے یہِ دیو مارِ تہِ مےٚ، بہٕ ہسا مرٕ اکھ اصل موت، فخرٕ سان مرٕ بہٕ، دیوس سۭتۍ لڑان لڑان مرٕ بہٕ، نہ کہِ یِتھ کٲٹھۍ مرٕ بہٕ زِ یِتھ کٲٹھۍ ژوٗرٕ سٕنٛدۍ پٲٹھۍ مارن بہٕ یہِ دیو، مےٚ نہ سا یی سکوٗن کینٛہہ۔ أمِس ووٚتھ جیرٕ، دوٚپُن، اگر بہٕ یِتھ کٲٹھۍ مارٕ، بہٕ ہسا چھُس بُزدِل۔ دَپان، أمۍ تُل، ژھُنُن یہِ پردٕ ہُکُن، تلوارِ کوٚرُن کش، دیو گوٚو کھڑا۔ تہٕ أمۍ لوگ أمِس سۭتۍ لڑُن، گوٚو یِمن پانہٕ ؤنۍ جنگ۔ أمِس گٔے کٲم، أمۍ دیوَن کٔر کٲم، یہِ چھُ سٮ۪ٹھاہ طاقتور۔ یہِ چھُ أمِس دِوان أکِس سایڈَس ٹاس، یہِ چھُ بیٚیِس سایڈَس پٮ۪وان، یہِ ہارُن۔ یہِ چھُ ژھٕنان أمِس أکِس سایڈَس ٹاس، یہِ چھُ گژھان ہُمہِ سایڈٕ۔ ہارُن چھُ دَپان، پاک پروردِگارا، یوٗتاہ چھُتھ ژےٚ سا کمزور بنوومُت، مےٚ دِ ہٮ۪متھ۔ مےٚ دِ ہٮ۪متھ، بہٕ لڑٕ ہا أمِس دیوَس سۭتۍ۔ دَپان، أمۍ کٔر کٲم، یہِ چھُ وۄنۍ تَتھ واجہِ ژھانڈان، یۄس ماجہِ ٲسٕس دِژمٕژ، أمۍ دوٚپُس، ژےٚ ہسا کَرِ یہِ حفاظت، یہِ ہسا یہِ مُصیٖبت نِش بکار، یہِ ہسا یی ضوٚرَتھ، ییٚلہِ مُصیٖبت آسی۔ دَپان، أمۍ کٔر یہِ چَنٛدٕ منٛز وٲج تہٕ أمۍ لٲج۔ دَپان، أمِس آو قۄدرٔتی اَکھ طاقتہ اَکھ۔ أمِس دیوَس تہِ باسیو، أمِس آو طاقت۔ دَپان، یِمَن گٔے زبردست، 7 دۄہَن چھُ جنگ جٲری۔ نہ چھُ دیوٕے ماران، نہ چھُ ہارونٕے ماران۔ 7 دۄہَن چھُ دیو جٲری، دۄہَس تہِ چھُنہٕ یہِ گژھان یہِ دیو غٲب کینٛہہ، نہ چھُ راتَس۔ 7 دۄہَن چھُ قہر جنگ، ستہِ دۄہہِ گٔے کٲم۔ تہٕ ہارُن تہِ تھوٚک وۄنۍ تہٕ دیو تہِ تھوٚک، بیٖٹھۍ اَنٛدَس کُن۔ دوٚپنَس، ہے آدمہٕ، ژٕ لَڑ مےٚ سۭتۍ کوٗتاہ لَڑکھ؟ ژٕ مار مےٚ، مےٚ کر ژٕ ختم، وَنان چھُس یہِ دیو۔ مگر ژےٚ یِم اَصلی اِنسان چھِ یَلہٕ ترٛاوٕنۍ، تِم کَتہِ ہیٚکَکھ ژٕ یَلہٕ ترٛٲوِتھ؟ ژےٚ گژھِ پَتہ لَگٕنۍ، تِم چھِ کَتہِ؟ تہٕ تیٚلہِ ہیٚکَکھ ژٕ تِمَن بَچٲوِتھ، ییٚلہِ ژٕ مےٚ زِندٕ تھاوَکھ۔ کیونکہ أمِس گٔے أمِس دیوَس تہِ تسلی، دوٚپُن، یہِ تہِ مَرِ نہٕ یہِ اِنسان زات، أمِس چھُ کیٛاہ تام طاقتٕے، یہِ تہِ مَرِ نہٕ کِہیٖنۍ۔ تہٕ أمۍ ووٚنُس تیٚلی، دوٚپنَس، بٕے ہٮ۪کَے ژےٚ تَمہِ جیلٕچ وَتھ ہٲوِتھ، تیٚلہِ ہیٚکَکھ ژٕ یَلہٕ تِمَن ترٛٲوِتھ، ییٚلہِ بہٕ زِندٕ آسہٕ۔ دَپان، أمۍ ہارونَن ووٚنُس، دوٚپنَس، ہے، وۄتھ سا ژٕ تیٚلہِ مےٚ سۭتۍ۔ بہٕ تھاوٕ ژٕ زِندٕ، بہٕ مارَتھ نہٕ ژٕ کینٛہہ، ژٕ وۄتھ مےٚ سۭتۍ، أسۍ ترٛاوہوکھ تِم یَلہٕ۔ دَپان، ہارُن چھُ کٲم کران تہٕ درٛاے یِم اَتھ جنٛگلَس کُن۔ اَکھ یہِ دیو تہٕ بیٚیہِ پانہٕ ہارُن۔ بیٚیہِ زٕے اَتہِ۔ اَتھ جنٛگلَس منٛز چھِ یِمَے زٕ یِوان اَتھِ۔ دَپان، پَکان، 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 پَکان۔ دَپان، یِمَن لٔج راتھ أکِس جایہِ، ہارونَس تٔمِس دیوَس۔ دَپان، راتھ یُتھُے لٔجِکھ تہٕ ہارُن اوس سٮ۪ٹھاہ تھوٚکمُت۔ یُس یہِ دیو اوس، دوٚپُن، یہِ چھُ أنٛدرٕے سونٛچان، دَپان چھُ، أمِس اِنسان زاتَس پیٚیہِ نیٚنٛدٕر، بہٕ مارَن یہِ راتھ کیُتھ۔ أمۍ دوٚپُس، دوٚپنَس، ہوٚتٮ۪ن چھِ اَکھ محلہٕ اَکھ، أسۍ گژھو توٗرۍ، وَنان چھُس یہِ دیو أمِس ہارونَس۔ أسۍ گژھو توٗرۍ، أسۍ کَرو تَتہِ آرام وارامہ۔ کینٛہہ کال دِمو آرامَس تہِ، بہٕ تہِ تھوٚکُس وۄنۍ سٮ۪ٹھاہ۔ ٲکھِتھ ووٚننَس، بہٕ تہِ تھوٚکُس وۄنۍ سٮ۪ٹھاہ، ژٕ تہِ تھوٚکُکھ، اَتٮ۪ن کھٮ۪مو چٮ۪مو کینٛہہ۔ تہٕ پَتہٕ کَرو أسۍ برٛونٛہہ کُن سفر جٲری، سُہ چھُ وُنہِ واریاہ دوٗر، سُہ جٲل۔ ہارُن تہِ گوٚو، دوٚپُن، ٹھیٖک چھُ۔ أمۍ دوٚپ، دوٚپنَس، وَتھ سا۔ یُس یہِ تلوار تہٕ یہِ پردٕ چھُ، یہِ چھُ ہارونَس سۭتۍ۔ سردے یِم اَتھ محلَس منٛز۔ دَپان، أمۍ جِنَن وِنَن تہِ کھیوٚو، أمِس ہارونَن تہِ، اَتہِ گٔے نیامژٕ پٲدٕ، یِمو کھیوٚو۔ تہٕ وۄنۍ چھُ ہارونَس پیٚیہِ تھوڑا نیٚنٛدٕر، دوٚپُن، بہٕ شۄنٛگہٕ۔ مگر ہارونَس روٗد شک۔ یہِ چھُ أنٛدرۍ سونٛچان، دَپان چھُ، یہِ چھُ دیو، یہِ کَتہِ تھَکہِ ہا تہٕ أمِس کَتہِ پیٚیہِ ہا نیٚنٛدٕر؟ یہِ چھُ مےٚ ژھَلہٕ بٲزی کَران کینٛہہ نَتہٕ کینٛہہ، چھُ یہِ ہارُن أنٛدرٕے سونٛچان۔ تٔمۍ کٔر کٲم، أمۍ ترٛوو بِستَرا وِستَر أمِس، أمۍ جِنَن ترٛووُس بِستَر، پانَس تہِ ترٛووُن بیٚیِس جایہِ، بدل کوٹھِس منٛز۔ ووٚن أمِس ہارونَس، "کر ژٕ آرام، مہ بَر ژٕ وۄنۍ پریشٲنی، وۄنۍ تہِ ہاریوس بہٕ۔" دوٚپنَس، "ییٚلہِ کانٛہہ بادشاہ کینٛہہ جنگ چھُ ہاران، تٔمِس ہسا چھُ پٮ۪وان جُکُن۔ بہٕ تہِ اوسُس اَتھ دٮ۪وَن ہُنٛد بادشاہ، بہٕ تہِ ہسا ہاریوس ژےٚ نِش، بہٕ ہسا جُکیوس وۄنۍ۔ مہ بَر ژٕ وۄنۍ پریشٲنی کینٛہہ، بہٕ واتناوَتھ ژٕ پانَے تَتھ ٹھِکانَس پٮ۪ٹھ، ییٚتہِ یِم اِنسان چھِ جیلَس منٛز بنٛد۔ ہارونَس تہِ روٗد دٮ۪ماغَس منٛز یہِ کیوٚم، ہے، یہِ چھُ کران مےٚ ژھَل کیٛاہ تام۔ أمۍ کٔر کٲم، یُتھُے وۄنۍ یہِ کمرَس منٛز، أمۍ تھوٚو یہِ دروازٕ بنٛد، اَتھ تھوٚوُن یورٕ دِتھ واریاہ۔ یہِ تہِ اَتہِ کَنہِ پَلہٕ اَکھ اوسُس، سُہ تھوٚوُن اَتھ دِتھ یورٕ، اَتھ دروازَس۔ دوٚپُن، بہٕ تہِ کَرٕ آرام۔ اَتہِ وُچھُن بیٛاکھ کَنہِ پَلہٕ اَکھ۔ أمۍ کٔر کٲم، أمۍ تھوٚو اَتھ یہِ تٔکیہِ ؤکیہِ بٕتھِ، بَنووُن سیوٚد اِنسان، زَن چھُ اَتھ منٛز ہارونٕے شۄنٛگِتھ۔ پانہٕ شوٚنٛگ نہٕ کینٛہہ، بَنووُن تٔکیَن اورٕ یورٕ۔ پَلو وَلو تھٲیِن جمع، اَتھٮ۪ن چھُ باسان اِنسان۔ پانہٕ ووٚتھ تہٕ چھُ اَتھ کَنہِ پَلَس پٔتۍ کِنۍ۔ اَتھ نَمتَس پٮ۪ٹھ تھوٚوُن، اَتھ گَبَس پٮ۪ٹھ تھوٚوُن برابر اِنسان، زَن چھُ باسان اَتھ پٮ۪ٹھ چھُ ہارونٕے شۄنٛگِتھ۔ پانہٕ چھُ کَنہِ پَلَس پٔتۍ کِنۍ زَگہِ بِہِتھ، چھُ سونٛچان یہِ دٮ۪و کَرِ تہٕ کَرِ کیٛاہ۔ یُتھُے نٮ۪صٕف راتھا گٔے، دٮ۪وَن کٔر جادوٗ تہٕ یہِ گوٚو اَتھ کَمرَس منٛز پٲدٕ۔ أمۍ تُل یہِ بوٚڑ یہِ کَنہِ پَلہٕ یُس یہِ أمۍ دروازَس اوس ہارونَن تھوٚمُت دِتھ، أمۍ تُل یِہوٚے، مےٚ لوٚگو یَہ شپیر شےٚ کٔرِتھ أتھۍ اَتھ گَبَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ یہِ ہارونَن اوس یہِ تٔکیہِ ؤکیہِ ژھَل تھٲومٕژ زِ أمِس باسہِ یہِ چھُ ہارونٕے، پانہٕ چھُ کَنہِ پَلَس پٔتۍ کِنۍ بِہِتھ۔ أمۍ تُل یَہ شپیر شےٚ کٔرِتھ أمۍ دٮ۪وَن لَگووُن أتھۍ۔ أمِس باسیو ہارون موٗد، مگر ہارون چھُ زِندَے۔ ہارونَن ووٚن نہٕ أمِس اَتھٮ۪ن کِہیٖنۍ، دٮ۪و ووٚتھ تہٕ درٛاو۔ ہارون چھُس پَتہٕ پَتہٕ نظر تھٲیِتھ۔ دٮ۪و چھُ وۄنۍ دَوان، ہارون تہِ چھُس پَتہٕ پَتہٕ دَوان۔ دٮ۪وَس باسیو کہِ مےٚ مور ہارون، مےٚ زیوٗن، مگر تہِ ما چھَس پَتہ، سۄ چھِ پَتَے۔ ییٚلہِ واریاہ سٮ۪ٹھاہ مٔنٛزلہٕ گوٚو، یہِ ووت اَتھ جیلَس منٛز یہِ دٮ۪و۔ أمۍ دوٚپُن، بہٕ کَرٕ کٲم، بہٕ کَرٕ یِمَن اِنسانَن پٮ۪ٹھ جادوٗ، یِم بَناوٕ بہٕ دٮ۪و، بہٕ بَناوٕ بیٚیہِ فوج۔ یُتھُے یِمَن نِش واتہِ، أمۍ ترٛوو قُلفا وُلفا یَلہٕ، ژاو اَندَر۔ ہارون یُس اوس، سُہ چھُ کھۄکھجہِ کھۄکھجہِ پَکان پَتہٕ پَتہٕ۔ یہِ ما یی ہارون کٲنٛسہِ سۭتۍ، أمِس چھُ پٮ۪ٹھ پَردٕ۔ یہِ ووت أمِس پٔتۍ کِنۍ، أمۍ کٔر تَلوار نٮ۪بَر تہٕ أمۍ لَگٲو أمِس دٮ۪وَس پرٛٮ۪تھ، أمِس گٔے کَلہٕ أکِس سایڈَس، باقٕے جسم گوٚو بیٚیِس سایڈَس۔ ژھٕنِن یہِ گانٛدٕے دٮ۪وَن ہٕنٛز وُڑٲیِتھ۔ ہُم ژھٕنِن سٲری پَتہٕ آزاد کٔرِتھ۔ تٔتھۍ سۭتی مۄکلے یہِ دٔلیٖل، برونٛٹھ کُن مِلو بیٚیہِ کُنہِ دٔلیٖل منٛز۔ توٚتام السلام علیکم۔